عملن منٛز ما آسہِ کُنہِ جایہِ راوُن۔ خبر میانہِ عملہٕ آسہِ نا قبوٗل گٔمژٕ کِنہٕ نہ۔ امیر المومنین حضرت عمر فاروق رضی اللہ تعالیٰ عنہ فرماوان، اگر آسمان کہِ طرفہٕ یی ندا، ندا یی دِنہٕ، منادی یی یِتھ کٔنۍ ندا دَپہِ، اے دُنیاہَس منٛز روزن والیو، تُہۍ سٲری چھِو جنت، مگر أکِس سوا، أکِس سوا۔ دَپان فاروق اعظم رضی اللہ تعالیٰ عنہ، مےٚ چھُ یہِ گُمان کہِ اگر تمام لُکن یہِ بشارت دِنہٕ، تُہۍ تمام چھِو جنتی، مگر اکھ شخص چھُ جنتی کینٛہہ، مےٚ چھُ پوٗرٕ یقیٖن سُہ شخص آسہِ۔ سُہ شخص آسہِ۔ اہن حظ، ابو بکر، اہن حظ، عمر فاروق، تُہۍ کیٛازِ چھِو یوٗتاہ وَنان؟ گوٚو أمۍ سٕنٛدِس دِلس منٛز اوس یہِ خوفِ خدا کہِ اگر پروردگارِ کائنات سارنٕے بخشہِ، مگر مےٚ بخشہِ نہٕ کِہیٖنۍ۔ دوٚپُن، یُتُے یوت نہٕ کینٛہہ، اگر وۄنۍ پروردگارِ کائنات سٕنٛدِ طرفہٕ یہِ ندا یی دِنہٕ، تُہۍ